پٮ۪ٹھ چھِ پنہٕ ساتہٕ شروٗع گژھان۔ تہٕ سارنٕے پنہٕ مُبارکَن تہٕ روٹھ تہٕ بَناوان سٲری۔ یہِ چھُ تٔلِتھ روٹھ تہٕ ییٚتٮ۪تھ چھُ یہِ بیکڈ روٹھ۔ تہٕ بیٚیہِ چھِ ییٚتٮ۪تھ پنہٕ کَتھ مےٚ دِژمٕژ ہِندِیَس منٛز، اِنٛگلِشَس منٛز چھِ مےٚ ٹرٛانسلیٹ کٔرِتھ تھٲومٕژ۔ تہٕ یہِ چھِ رومنَس منٛز، کٲشِرٕے، بٹ یہِ چھِ رومنَس منٛز۔ تہٕ بہٕ پَرو تُہٕنٛدِ خٲطرٕ یہِ، سارنٕے خٲطرٕ یہِ پَنہٕ کَتھ کٲشِر پٲٹھۍ وٕنکیٚس۔ یہِ پَنہٕ کَتھ چھِ یِوان یِتھ کٔنۍ وَننہٕ۔ یابا اوس رٮ۪تھن منٛز رٮ۪تھا، بٲدٕرۍ پٮ۪تھا، وِنایَک ژورَم تہٕ آتھوار۔ ییٚتہِ نَس چھُو تۄہہِ، کیٛازِکہِ ساتھ چھِ واریاہ اَسہِ مےٚ پَنٕکۍ ساتھ، تہٕ ژورمٕے ہیٚکہِ نہٕ سارنٕے ہِنٛدِ خٲطرٕ ٲسِتھ۔ تہٕ اَسہِ چھُ ییٚتٮ۪تھ وَنُن، تَمہِ دۄہ کۄس تِتھی ٲس تہٕ کۄس وار ٲس۔ اگر وٕنہِ آسہِ ہے پٲنٛژَم تہٕ ژٔنٛدٕروار۔ بٹ ییٚتٮ۪تھ ٲس یہِ سٹوری وِنایَک ژورَم تہٕ آتھوار۔ یابی اوس اکھ رازٕ، رازٕ باے تہٕ راجکُماری۔ رازٕ بایہِ اوس ناو بیٖب دَرم موج۔ یہِ ٲس پرٛٮ۪تھ ؤریہِ روٹھ کران۔ اَمہِ ؤریہِ تہِ اوس اَمہِ روٹھ کوٚرمُت تہٕ اوس پوٗزایہِ ہٕنٛز تیٲری کران تہٕ رازٕ تہِ بُلووُکھ اَمہِ خٲطرٕ۔ رازَس ووٚنُکھ پوٗزا کرنہٕ خٲطرٕ، مگر رازٕ اوس سٮ۪ٹھاہ اہنکٲری تہٕ تٔمۍ ووٚن بیٖب دَرم ماجہِ، "یہِ چھُ سورُے بے مطلب، اَتھ چھُنہٕ مطلبٕے کانٛہہ۔" بیٖب دَرم ماجہِ گوٚو سٮ۪ٹھاہ دۄکھ۔ دوٚیمہِ دۄہَن ییٚلہِ رازٕ نِندرِ ووٚتھ، رازَس وٲژ شیٚچھ، بیٚیہِ رازَن چھُ حملہٕ کوٚرمُت۔ ییٚلہِ رازٕ تور ووت، تَتہِ کوٚرُکھ سُہ جلاے وطن۔ بیٖب دَرم ماجہِ تہٕ وٲژ یہِ شیٚچھ۔ یِمن روو سٲرٕے رازٔسی تہٕ یِم گٔے سٮ۪ٹھاہ غریٖب۔ چوٗنٛکہِ زِندٕ اوس یِمن روزُن تہٕ زِندگی ٲسٕکھ برونٛٹھ پَکناوٕنۍ، یِمو ماجہِ کورٮ۪و ہیٚژ نوکری کَرٕنۍ۔ نوکری چاکری کَرنہٕ بغٲر اوسُکھ نہٕ کانٛہہ وارَے تہٕ نہ چارَے۔ تہٕ اَمہِ رازٕ بایہِ ہیٚژ کٲم کَرٕنۍ گُرۍ طبیلَس منٛز مۄہنیو کارٕکۍ پٲٹھۍ۔ تہٕ یۄس یہِ کوٗر ٲس، یہِ ٲس لوٗکَن ہُنٛد گَرٕ صاف کَران، بیٚیہِ بانہٕ چھَلان۔ اَکہِ دۄہَن ییٚلہِ یہِ کوٗر ٲس صاف کَران گَرٕ، اَمہِ وٕچھ تِم ٲسۍ روٹھٕ پوٗزا کَران۔ أمِس کوٚر یہِ سٮ۪ٹھاہ خۄش۔ اَمہِ کٔر، یہِ تہِ بیٖٹھ اَتھ پوٗزایہِ منٛز۔ تہٕ ییٚلہِ یہِ پوٗزا کٔرِتھ واپَس آیہِ، تہٕ یہِ آیہِ پنٛنہِ ماجہِ تہٕ ووٚنُن یہِ کَتھ۔ در جواب مٲج ؤژھٕس وَننہِ، "کوٗرۍ، روٹھ پوٗزا ہے ٲسۍ أسۍ تہِ کَران۔ مگر چٲنِس مٲلِس اوس سٮ۪ٹھاہ آنکار، تَنہٕ پٮ۪ٹھَے آو اَسہِ یوٗتاہ دۄکھ تہٕ یہِ حال سَپدیو اَسہِ۔ تَنَے پٮ۪ٹھٕ چھُ چون مول جلاے وطن گوٚمُت۔" کورِ ووٚننَس دِل پھُٹِتھ، "أسۍ تہِ کَرہو یہِ روٹھ تہٕ اَسہِ تہِ زٮ۪و ژَلہِ ہے یہِ سنکٹ۔" مٲج ؤژھٕس وَننہِ، "کوٗرۍ، روٹھ کرنہٕ خٲطرٕ ہیبی گژھِ آسُن مٔدریر، اوٹ، گٮ۪و، تہٕ اَسہِ کَتہِ اَنو یِم چیٖز؟" کوٗر ؤژھٕس وَننہِ، "أسۍ اَنو گُرۍ طبیلہٕ پٮ۪ٹھٕ، سوٚمبراوو وُشکہٕ پھٔلۍ، تِمَے چھَلوکھ، شرٛوژِ شرٛانہِ پیہوکھ، بیٚیہِ اَنہٕ بہٕ تَتہِ پٮ۪ٹھٕ گور تہٕ شَکر۔ تَمی سۭتۍ بَناوو روٹھ۔" تہٕ یِمو ہیوٚت وۄنۍ، یِمو کٔر یی تہٕ بَنووُکھ روٹھ۔ یُتھُے یِمو روٹھ بَنوو، تیُتھُے وٲژ یِمَن شیٚچھ زِ رازٕ ترٛووُکھ۔ یِم سَپدے سٮ۪ٹھاہ خۄش۔ یِم درٛایہِ دَوان تہٕ دوران رازٕ وٕچھنہٕ خٲطرٕ۔ یُتھُے یِم تور واژٕ، تیُتھُے وٲژٕکھ خبر کہِ یَتھ ناوِ منٛز رازٕ اوس یِوان، سۄ ناو پھٔٹ۔ یِمن پیوٚو یاد تہِ کہِ یِمو چھُ گرِ روٹھ کران کران وۄژھٕ یِم تھوٚد تہٕ یِمو کٔر پوٗزا أڑٕے۔ دوان تہٕ دوران گٔیہِ واپس، کٔرٕکھ سٲرٕے یہِ پوٗزا شروٗع تَتہِ تہٕ بیٚیہِ کوٚرُکھ زارٕ پارا اَتھ روٹھ پوٗزایہِ تہٕ تیُتھُے ژاو رازٕ بٔرۍ کِنٮ۪تھ۔ یُتھُے رازٕ ژاو، تٔمۍ وٕچھ یِم روٹھ کران تہٕ أمۍ تہِ چھوٚل اَتھٕ بُتھ تہٕ بیٚیہِ کٔرٕن شرٛوژِ شرٛانہِ کوٚرُن ٹیوٚک تہٕ بیٚیہِ کٔرٕن پوٗزا ہن۔ رازَس میوٗل واپس رازٕ دربار۔ یِم گٔے واپس پننِس مٲل خانس منٛز تہٕ بیٚیہِ میوٗلُکھ سُے تہٕ سۄکھ تہٕ سمپدا۔ یِتھ کٔنۍ تِمن سارنٕے، تۄہہِ تہِ تہٕ اَسہِ تہِ۔ یِتھ کٔنۍ تِمن آو سۄکھ تہٕ سمپدا، تِتھے کٔنۍ ییٖتن اَسہِ تہِ شُرٮ۪ن تہٕ کٹٮ۪ن سان، انگن تہٕ ٲشناون سان۔ سارنٕے کٲژتن سنکٹ، دوستن تہٕ دُشمنن کٲژتن سنکٹ۔ سٲری روٗزتن خۄش تہٕ خۄشحال، یِتھ کٔنۍ تِم روٗدۍ خۄش تہٕ خۄشحال۔ یی ییٖتن سارنٕے برونٛٹھ تہٕ اَسہِ تہِ ییٖتن برونٛٹھ۔ نمسکار۔